پَلن وول، یہِ نسل تہِ گژھِ وارٕ وارٕ مذہب نِش دوٗر۔ یہِ تہِ چھُ اَسے کوٚرمُت، اَتھ چھُنہٕ نیٚبرِم وۄپَر پوش نہٕ اَتھ کینٛہہ، یِم چھِ سٲنی یِم کھُرۍ یِم اَسہِ ذہنَن منٛز چھِ، یِم چھِ تِمَے۔ پَتہٕ ییٚلہِ أسۍ، خب، یہِ کَتہِ آو؟ یِم چیٖز کَتہِ آو؟ احکامات چھِ۔ آیا یِم احکام چھِنا کٲنٛسہِ اپنٲومٕتۍ؟ یِمن پٮ۪ٹھ چھَنا کٲنٛسہِ عمل کٔرمٕژ؟ کِنہٕ یہِ چھُ سارنٕے زنانن پٮ۪ٹھ؟ پتہٕ چھُ اَسہِ یِہوٚے قرآن ییٚلہِ أسۍ پران چھِ، قرآنٕکۍ پٲٹھۍ اگر قرآن پرو، نہ کہِ ثوابو خٲطرٕ، ییٚلہِ أسۍ تٲریٖخ پران چھِ، ییٚلہِ أسۍ واقعات پران چھِ، ییٚلہِ أسۍ حدیٖث وٕچھان چھِ، تتہِ چھِ أسۍ وٕچھان خۄداے چھُ کینٛژن زنانن قرآنس منٛز الگوٗ دِوان تمام زنانن خٲطرٕ قرار، بلکہِ تمام انسانن خٲطرٕ۔ تِم چھِ تِم زنانہٕ یِم مٲدانس منٛز، یِم کانٛہہ کار کران چھِ، یِہُنٛد کانٛہہ رول چھُ، یِہُنٛد کانٛہہ نقش چھِ۔ حضرت مریم ٲسۍتن، خب، چھِ حضرت آسیہ ٲسۍتن، خب، چھِ مادر موسیٰ ٲسۍتن، چھِ خدیجہ ٲسۍتن، چھِ فاطمہ زہرا۔ یِم جناب خدیجہ، جناب فاطمہ، جناب آسیہ، جناب مریم۔ خب، یِم ژور زنان چھِ، یِم چھِ تِم، یِم ہسا جنتی زنان چھِ، یِم ہسا ساروِیو زنان۔ وۄنۍ ییٚلہِ أسۍ یِمن ہُنٛد وٕچھان چھِ، یِم کتہِ چھِ؟ کُٹھِس منٛز چھا؟ کُنہِ جایہِ پتھ کُن چھا؟ نہ، یِم چھِ تِم، یِہُنٛد اکھ واریاہ مُہِم تہٕ عظیٖم رول چھُ پننہِ پننہِ وقتہٕ۔ جناب خدیجہ چھِ یِوان اکھ بزنس وومن ماننہٕ۔ یہِ ہسا ٲس تٲجِر، یہِ ٲس اجتماعس منٛز وۄتھان بیٚہوان، یہِ ٲس اقتصٲدی لحاظ حالات بدلاوان، یہِ ٲس اکھ بڑٕ فعال زنان یۄس پننِس اجتماعس منٛز کٲم کران ٲس۔ سۄے لٔج بکار انقلاب رسول اکرم صلی اللہ علیہ وسلم، تٔمۍ سٕنٛز دولت، تٔمۍ سٕنٛز فہم، تٔمۍ سُنٛد درایت، سۄ لٔج بکار أکِس عظیٖم انقلابس۔ خۄدایَن دوٚپ، یہِ تہِ گٔے اکھا۔ پرٛٮ۪تھ أکۍ کوٚر پنُن پنُن رول۔ حضرت مریمن، یِم ٲسۍ ژھانڈان مُنجی، اَسہِ گژھِ یُن نجات دِنہٕ وول۔ سۄ زایہِ گۄڈٕ پانہٕ مریم۔ پتہٕ آو تٔمِس سٕنٛدِ کۄچھِ منٛز حضرت عیسیٰ۔ اگر أسۍ جناب مریم وٕچھان چھِن پننِس معاشرس منٛز، پرٛٮ۪تھ کُنہِ جایہِ چھُ ناو حضرت مریم سُنٛد۔ تٔمۍ سُنٛد چھُ رول اکھ پننِس معاشرس منٛز۔ اگر وٕچھان چھِن آسیہ، تِتھے کٔنۍ۔ اگر وٕچھان چھِن جناب فاطمہ زہرا، تِتھے کٔنۍ۔ اسلام چہِ چھِ زٕ زنان، عیٖسٲیَن ہٕنٛز چھِ اکھ، یہوٗدٮ۪ن ہٕنٛز چھِ اکھ۔ یِم چھِ سارے یِم فیٖلڈَس منٛز کٲم کران چھِ، یِم چھِ مذہبی سارے، یِمو منٛز چھُنہٕ کٕہٕنۍ غٲر مذہبی۔ یِم چھِ مذہب کٮ۪ن تمام احکاماتن پٮ۪ٹھ عمل کٔرِتھ، مگر یِہُنٛد ناو چھُ، یِہُنٛد ذِکِر چھُ رسول اکرم صلی اللہ علیہ وسلم، یِہُنٛد ذِکِر چھُ قرآنِ کریٖمس منٛز۔ پتہٕ ییٚلہِ أسۍ برونٛٹھ کُن پکان چھِ، وۄنۍ ییٚلہِ أسۍ سانٮ۪ن زنانن ونان چھِ، تُہۍ بٔنِو مذہبی۔ مذہبی بنُن کیٛاہ گوٚو؟ تۄہہِ نہ چھُو یہِ کرُن، تۄہہِ نہ چھُو یہِ کرُن، تۄہہِ نہ چھُو یہِ کرُن۔ تِم چھِ دَپان، اَمہِ کھۄتہٕ چھُ بہتر لا مذہبٕے بنُن۔ چوٗنٛکہِ یَتھ مذہبس نہٕ سانہِ خٲطرٕ ییٖژاہ وُسعت آسہِ کہِ أسۍ ہٮ۪کو کٲم کٔرِتھ، أسۍ ہٮ۪کو پٔرِتھ، أسۍ ہٮ۪کو نوکری کٔرِتھ، أسۍ ہٮ۪کو سوشل فیٖلڈس منٛز ؤسِتھ، أسۍ ہٮ۪کو پُلٹِکل فیٖلڈس منٛز ؤسِتھ، تَتھ مذہبس کرنُے کیٛاہ چھُ اَسہِ؟ بوزو ییٚلہِ تہِ أسۍ تہِ بٕڑو، پتہٕ بیٚہمو أسۍ تہِ تہجد کٮ۪ن، بیٚہمو تہجد پرنہِ۔ ییٚلہِ أسۍ لگوٕے کُنہِ، پتہٕ لگو یی۔ مگر ییٚلہِ أسۍ وۄنۍ تِمن وٕچھان چھِ، یِمن چھُ، مثلاً، جناب فاطمہ زہرا سلام اللہ، تٔمِس چھُ امام زمان فرماوان، "لی فیہا اسوہ"، میانہِ خٲطرٕ چھُ أمِس منٛز اسوہ۔ أکِس زنانہِ منٛز چھُ میانہِ خٲطرٕ اسوہ۔ ییٚلہِ أسۍ زندگی حضرت زہرا چھِ وٕچھان، سُہ چھُنہٕ وٕچھان أسۍ فعال، واریاہ ایٚکٹِو پرٛٮ۪تھ کُنہِ چیٖزس منٛز۔ پرٛٮ۪تھ کُنہِ واقعس منٛز وٕچھِو تُہۍ اسمِ مبارک حضرت زہرا بعنوانِ زنان، بعنوانِ زنان تحتِ تربیتِ رسول اکرم۔ حالانکہ اَسہِ منٛز کرِ نہٕ کٕہٕنۍ تہِ یہِ دعویٰ کہِ أسۍ زانو پیغمبر سٕنٛدِ کھۄتہٕ دیٖن۔ کِنہٕ کرِ کانٛہہ؟ گرٕ کٮ۪ن عملن چھِ أسۍ ونان یہِ۔ عملن چھِ أسۍ ونان، أسۍ زانو تِہنٛدِ کھۄتہٕ ژوٚر دیٖن۔ چون سون دیٖن چھُ اکھ، رسول اکرم صلی اللہ علیہ وسلم دیٖن چھُ بیٛاکھ۔ تتہِ چھِ زنان برونٛٹھ کُن یِوان نٮ۪مازِ منٛز۔ سانٮ۪ن مسجدن منٛز چھَنہٕ زنان نٮ۪ماز پران۔ رسول اکرمس پتہٕ کنہِ چھِ نٮ۪ماز پران زنان، پتہٕ چھِ یِوان برونٛٹھ کنہِ۔ ییٚمہِ ساتہٕ جہادٕچ عظمت بیان کران چھُ رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ آیہِ وسان چھِ جہاد، جہاد کیٛاہ چھُ، تہٕ ییٚلہِ فرماوان چھُ جہاد چھُ مختص مردن خٲطرٕ۔ اتھ چھِ ییٖتیٛاہ، ییٚلہِ یہِ نیرِ، أمِس چھِ ییٖتیٛاہ ملٲیکہٕ، ییٚلہِ أمِس خوٗنہٕ قطرٕ پیٚیہِ، أمِس بخشن سورُے، یہِ چھُ ملٲیکن سۭتۍ، یہِ چھُ حوٗرن سۭتۍ۔ زنان چھُ تُلان شور کہِ اگر سورُے مردن گوٚو، أسۍ کوٚت گژھو؟ یِم زنان چھِ أکِس زنانہِ رِپرٛزنٹیٹِو بناوان، پنُن نُمٲیِندٕ بناوان، ژٕ گژھ، ژٕ کر پیغمبرس سۭتۍ کتھ۔ دپُس، ہے، بوگرووُتھ سورُے مردنٕے یوت، زنان کوٚت گٔے؟ پتہٕ چھِ سۄ زنان، یعنی یہِ چھُ پیغمبرن ماحول بنوومُت کہِ اکھ زنان، عام زنان چھِ یِوان رسول اکرم صلی اللہ علیہ وآلہ وسلم برونٛٹھ کنہِ احتجاج کرنہِ کہِ اے رسول خدا، جنت تہِ نیوٗ یِموے، حوٗرٕ تہِ نی یِموے، خوٗنہٕ قطرٕ سۭتۍ بخشن یِمنٕے، گُرِس ییٚلہِ یِم کھسن ییٖتیٛاہ ثواب چھِ، گرِ ییٚلہِ یِم نیرن ییٖتیٛاہ ثواب چھِ، گۄناہ یِنکھ بخشن، أسۍ کوٚت گژھو؟ بہٕ چھَس آمٕژ تمام زنانن ہٕنٛدِ طرفہٕ تۄہہِ۔ یہِ چھُ ماحول۔ پیغمبر چھُنہٕ کُنہِ وَنان، "اے زنان بدبخت، بیٚہہ، گژھ بیٚہہ أنٛدرٕ کَنہِ، ژےٚ کیٛاہ ووٚنُے کَتھ کَرٕنۍ؟" یِژھ کَتھٕے چھَنہٕ۔ نٮ۪ماز چھِ آسان پَران پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، زنان چھِ تھوٚد وۄتھان، دوٚپُس، "یا رسول اللہ، مےٚ چھُ تۄہہِ سۭتۍ خانٛدر کَرُن۔" پیغمبر چھُ وَنان، "نہ، مےٚ چھَنہٕ ضروٗرت کینٛہہ۔ خب، اگر تۄہہِ منٛز چھُو کانٛہہ ییٚمِس سۭتۍ یژھِ خانٛدر کَرُن۔" یہِ چھُ مسجد منٛز گژھان کار۔ یہِ چھُ سُہ ماحول یُس دیُتمُت چھُ دیٖنٕکۍ رسوٗلن، ییٚمہِ سٕنٛدِ ذٔریعہٕ اَسہِ دیٖن آو۔ یِم احکامات خۄدایَن أکِس زنانہِ پٮ۪ٹھ تھٲے، تِم چھِنہٕ تٔمِس رُکاوٹ کینٛہہ۔ اگر رُکاوٹ آسہٕ ہن حظ، أسۍ آسہو نہٕ وٕنکیٚس ایامِ فاطمیہ مناوان کینٛہہ۔ اکھ دۄہا کریو، درٛایے پانس، یا منایو نہٕ، مۄکُس طوٗفانو۔ ییٖژاہ زنان آیہِ، یہِ کورِ آسہٕ ائمن تہِ، کورِ آسہٕ پیغمبرس، پتہٕ کۭتٮ۪ن منو أسۍ؟ مگر کیازِ چھِ أسۍ فاطمہ زہرا سُنٛد دۄہ مناوان؟ یہِ چھُ سُہ اکھ شخصیت، ییٚمۍ سُنٛد دیُت چھُ پوٗرٕ اِنسٲنیتس، بحیثیت زنان۔ خب، یہِ دیُت یُس أمۍ سُنٛد چھُ، یہِ ہیٚکہِ نہٕ أکِس کمرس منٛز بِہِتھ دِتھ کینٛہہ۔ یہِ گژھِ کُنہِ کُنہِ جایہِ آسٕنۍ درٛامٕژ۔ خب، ییٚلہِ یہِ درٛایہِ، درٛایہِ کِتھ کٔنۍ؟ اگر مذہب ونان چھُ، زنان گژھِ نہٕ نیرٕنۍ۔ آ، یُس آز اَسہِ یِوان چھُ وَننہٕ، یُس تُہۍ زنانن پردٕ چھُو دَپان، یہِ ہسا چھِ أمِس خٲطرٕ رُکاوٹ۔ یُس تُہۍ زنان چھُو دَپان، تُہۍ ہیٚکِو نہٕ نیٖمہٕ عُریان، مثلاً، یہِ آز پبلک یژھان چھُ، یہِ مرد یژھان چھُ، بہٕ وَنہٕ یِتھ کٔنۍ کہِ بہٕ گژھن زنان وٕچھُن نیٖمہٕ عُریان، پتہٕ دِمہٕ بہٕ أمِس ترقی۔ اسلام چھُ وَنان، نہ، ضوٚرَتھ چھَنہٕ کِہیٖنۍ، بلکہِ یہِ پردَے چھُ أمِس بٲعث بنان، یہِ گژھِ نیرٕنۍ نٮ۪بر۔ پردٕ چھِ أمِس لایسنس اکھ نٮ۪بر نیرنٕچ۔ بے پردگی گژھِ أنٛدرٕ کرٕنۍ۔ گوٚو، اَسہِ چھُ اُلٹہٕ۔ مےٚ چھَنہٕ پتہ تۄہہِ چھُوا یہِ ووٚنمُت، بوٗزمُت چھُوا۔ ویسے آسیو بوٗزمُت، کیٛازِ؟ چوٗنٛکہِ علماہن ہُنٛد یُن گژھُن چھُ۔ زنان تہٕ مرد، یِم چھِ گرِ، یِم چھِ زٕ محرم۔ اَتہِ چھُنہٕ، مےٚ چھُ ووٚنمُت اَکہِ دۄہ، اَڑٮ۪ن گوٚو یہِ بَڑٕ سخ کیٛاہ تام، تِمن باسیو یہِ عجیٖب غریٖب، چوٗنٛکہِ اَسہِ چھُ ماحول تیُتھُے۔ شوہر چھُ أمِس أنٛدرٕ کَنہِ، بیٚیہِ چھِ شُرۍ۔ أمِس چھےٚ ژادر لاگٕنۍ ضروٗری، أمِس چھےٚ مَکنہٕ لاگٕنۍ ضروٗری، ما چھےٚ ضروٗری؟ چوٗنٛکہِ أنٛدرٕ چھِ محرم، مسلہٕ چھُنہٕ کینٛہہ۔ یہِ ہیٚکہِ ڈُپٹہٕ وغٲر تہِ روٗزِتھ۔ یِتھ کٔنۍ یہِ نٮ۪بر لباس لاگان چھُ، ضروٗری چھُنہٕ أنٛدرٕ لاگہِ تیُتھ لباس۔ وۄنۍ ییٚلہِ یہِ شوہرسٕے سۭتۍ یوت آسہِ، یہِ ہیٚکہِ نیٖمہٕ عُریان تہِ روٗزِتھ، کانٛہہ مسلہٕ چھُنہٕ کِہیٖنۍ۔ مگر یِتھ کٔنۍ چھُنہٕ أمِس دِوان اِجازت نٮ۪بر نیرنس کینٛہہ۔ دَپان چھِ، ژےٚ چھی نٮ۪بر نیرُن، ژٕ چھُپاو پان، نیر نٮ۪بر۔ خب، یہِ چھِ أسۍ سیٖرتِ حضرت فاطمہ زہرا وٕچھان کہِ جناب زہرا چھِ درس یُس سۄ رٹان چھِ مکتبہ وحی نِش، یۄس سبق پران چھِ سۄ رسول اکرم صلی اللہ علیہ وسلم، یُس مکاشفات تہٕ الہام ہاوان چھُ، دِوان چھُ تٔمِس حضرت جبرائیل امین علیہ السلام، سُہ چیٖز، سۄ تعلیٖم دِنہٕ خٲطرٕ چھِ پانہٕ جناب زہرا سلام اللہ علیہا کلاس دِوان، مدرسہٕ کھولان، مکتب کھولان، زنانن انان، مرد تٔمِس نِش برونٛٹھ کنہِ۔ جناب سلمان فارسی رضوان اللہ تعالیٰ علیہ، بہتریٖن شٲگِردو منٛز حضرت فاطمہ زہرا سلام اللہ علیہا۔ مردن دِوان درس، زنانن دِوان درس۔ کُنہِ جایہِ چھنہٕ، تِم سٲری چیٖز کٔرِتھ یِم أکِس اسلٲمی دٲیرس منٛز ضروٗرت چھِ، زنان چھِ آزاد۔ مےٚ ووٚن زنانہِ، دوٚپمَس، پردٕ چھی بنان ژےٚ رُکاوٹ نٮ۪بر۔ رُکاوٹ ٲس نہٕ، مےٚ چھِ بنان پردٕ رُکاوٹ۔ بہٕ وٕچھِ ہن یہِ زنان نیٖمہٕ عُریان، بہٕ وٕچھِ ہن یہِ عُریان، مےٚ چھِ بنان رُکاوٹ اگر یہِ پردٕ کرِ۔ أمِس چھُنہٕ کِہیٖنۍ۔ لہذا بہٕ چھُس أمِس وَنان، ژٕ اگر مثلاً کمپنی منٛز کٲم کَرَکھ، ژٕ اگر دُکانَس پٮ۪ٹھ کٲم کَرَکھ، ژٕ اگر کالیج یِکھ، ژٕ اگر یونیورسٹی یِکھ، ژٕ ژھٕن یہِ سورُے تُلِتھ۔ در حالانکہ یہِ چھُنہٕ، أمِس چھُ پَرُن۔ یہِ پردٕ ڈبل کٔرۍتن پَرِ نہ، أمِس چھا کانٛہہ رُکاوان ژٕ مہٕ پَر؟ مَکنہٕ لاگنَس، سکارف لاگنَس، ڈُپٹہٕ لاگنَس، چادر لاگنَس تہٕ پَرنَس کیٛاہ واٹھ چھُ؟ اَتھ چھُنہٕ کٕہٕنۍ، ظٲہِرَن پَرُن چھُ دٮ۪ماغہٕ سۭتۍ، أچھو سۭتۍ، بوزُن چھُ کَنو سۭتۍ۔ دَپان، یہِ پردٕ ٲسِن، اَمہِ سۭتۍ کیٛاہ گوٚو؟ مےٚ چھُ پانَس بحیثیت مرد، مےٚ چھِ ہِنڈرَنس، مےٚ چھُ أنٛدرٕ شہوتَن تیوٗت جولان کوٚرمُت، بہٕ چھُس دَپان، نہ، بہٕ کیٛازِ وٕچھِ ہا اَکٲے زَنان؟ بہٕ وٕچھَکھ سارے زَنان تِتھَے کٔنۍ۔ لہذا بہٕ چھُس قانوٗن بناوان، بہٕ چھُس اکھ تِم چیٖز ترٛاوان برونٛٹھ کنہِ کہِ زنان ہیٚکہِ نہٕ ترقی کٔرِتھ ییٖتِس کالس نہٕ نیٖمہٕ عُریان گژھِ۔ بہٕ چھُسن استعمال کران زنان پننہِ خٲطرٕ، مگر لاگان کوکُن چھُس؟ مذہبس کُن۔ سٲنۍ غفلت نسبت بہ سیرت فاطمہ زہرا سلام اللہ، نسبت سیرت جناب زینب کبریٰ۔ یِم زانوکھ أسۍ، باقٕے تھاوو أسۍ فی الحال پتہٕ۔ یِم یِہنٛدِ مکتب پٮ۪ٹھ بُلند گٔے، تِم گٔے پتہٕ۔ فی الحال یِم زانوکھ أسۍ۔ حضرت زینب کبریٰ سلام اللہ علیہا اگر نہٕ کربلا گٔمٕژ آسہِ ہا، کُس زانہِ ہا تٔمِس؟ اگر نہٕ ابن زیادس برونٛٹھ کنہِ استاد آسہِ ہا گٔمٕژ، کُس زانہِ ہا تٔمِس؟ اگر نہٕ یزیدس برونٛٹھ کنہِ استاد آسہِ ہا گوٚمُت، کُس زانہِ ہا تٔمِس؟ سۄ رُکٲو نہٕ کٲنٛسہِ، بلکہِ امام سۭتۍ ٲسِتھ، وقتُک امام سۭتۍ ٲسِتھ، امامتٕکۍ فرٲیض چھِ انجام دِوان اکھ مستوٗرات، بیٚیہِ تتھ حالتس منٛز۔ مذہبن رُکوو نہٕ زٕہٕنۍ، مذہبن ترٛوو سورُے یَلہٕ۔ آ، مردس چھُ اکھ بحیثیت مرد احکامات کینٛہہ الگ، زنان چھِ بحیثیت زنان کینٛہہ احکام الگ۔ یِم احکام چھِنہٕ تٔمِس رُکاوان کُنہِ چیٖزٕ نِش کینٛہہ، بلکہِ یِم احکاماتن اگر پیروی کرِ، یِم چھِ تٔمِس وَتہٕ ترٛاوان یَلہٕ۔ ییٚلہِ جناب زہرا سلام اللہ علیہا سُنٛد مقام وٕچھان چھِ، یعنی یِہوٚے پٔکۍ پٔکۍ کہِ رسول اکرم صلی اللہ علیہ وسلم فرمایہِ، "ان اللہ لیغضب لغضب فاطمہ"، خداوند متعال چھُ غضبناک گژھان اگر فاطمہ زہرا غضبناک گٔے۔ یہِ چھُ اکھ مقام حضرت فاطمہ زہرا سلام اللہ علیہا۔ درس ہا چھُ اسہِ میلان۔ حالانکہ اکھ یُس واریاہ کم یتھ پٮ۪ٹھ کتھ چھِ گژھان، چوٗنٛکہِ یہِ چھُ باسان یہِ چھُ اسہِ کنٹروورشل مسلہٕ، مگر اگر سُہ صحیح فہمہٕ سان سمجھن یِیہِ، تیُتھ درس چھُ حضرت زہرا سلام اللہ علیہا سُنٛد۔ حضرت زہرا چھِ قٲیِل ولایت کِس نظامس، یُس ولایتُک نظام قرآن اسہِ دِوان۔ تۄہہِ چھُو خدا ولی، تَمہِ پتہٕ چھُو رسول ولی، تَمہِ پتہٕ چھُو تِم یِمن یِم نِشٲنی آسان، اولی الامر منکم، یا سُہ یُس نماز آسہِ پران، پتہٕ آسہِ رکوع دِوان۔ ہو، یہِ ولایتُک سلسلہٕ یِتھ کٔنۍ خدایَن تۄہہِ تھوٚومُت چھُ، یِتھَے کٔنۍ چھُ دُنیا پکناوُن۔ مُسلمان چھِ اجتماع کران، مُسلمان چھِ اجماع کران، نہ سا ولایتُک سسٹم نہ سا چھُنہٕ اَسہِ ضروٗرت، بلکہِ أسۍ سا کرو پنُن سسٹم بعد از پیغمبر اکرم صلی اللہ علیہ وآلہ، یُس اَسہِ یہِ دُنیا چلاونُک نظام چھُ، یہِ چلاوو أسۍ پانہٕ، یِتھ کٔنۍ اَسہِ پنُن فہم چھُ۔ خوب، یِم یہِ ونان چھِ، تِمو منٛز چھُنہٕ کٕہٕنۍ دعویٰ کران بہٕ چھُس معصوم۔ کٕہٕنۍ چھُنہٕ، کٲنٛسہِ أکۍ سُنٛد دعویٰ چھُنہٕ بہٕ چھُس معصوم۔ تِم چھِ پننٮ۪ن تقریٖرن منٛز ونان، اگر اسہِ کُنہِ جایہِ غلطی گٔیہِ، سٲنۍ غلطی سُدھٲرۍزیو۔ جناب زہرا سلام اللہ چھِ اتھ نظامس اعتراض کران۔ حضرت زہرا چھِ بعد از پیغمبر گۄڈنِچ معترض، یۄس أکِس الہی نظامس بدلٲیِتھ انسٲنی نظام کرن والۍ برونٛٹھ کنہِ کھڑا گژھان چھِ۔ یہِ خطبہ فدکیہ یُس چھُ، یہِ حضرت زہرا سُنٛد ودُن یُس چھُ، یہِ حضرت زہرا سٕنٛد فریاد، سُہ کیٛاہ چھُ؟ سُہ چھُنہٕ تٔمِس پننہِ خٲطرٕ، سُہ چھُ سانہِ خٲطرٕ۔ چوٗنٛکہِ تٔمِس چھِ بالکل پتہ کہِ یُس نظام 124,000 پیغمبرن ہٕنٛدِ یِنہٕ سۭتۍ یتھ دُنیاہس منٛز قٲیِم گوٚو، سُہ نظام اگر برونٛٹھ کُن روزِ، انسان ہیٚکہِ واریاہ ترقی۔ اگر یہِ ڈوٚل، یہِ نۄقصان چھُ آیندٕ یِم یِن یتھ اُمتس منٛز، یِم افراد یِن، سُہ چھُ تِمن، یِمن مۄکلہِ شناختٕے۔ سۄ چھِ سُہ اعتراض کران تتنس، بعنوانِ معترض، بعنوانِ نہ، بہٕ چھَس نہٕ یہِ مانان کینٛہہ، بہٕ چھَس نہٕ تُہنٛز یہِ تھیوری مانان کینٛہہ۔ تِم چھِ انان برونٛٹھ کَنہِ أمِس نظرِ، یا زہرا، ژٕ اگر یِتھ کٔنۍ چھَکھ وَنان، یِتھ کٔنۍ چھُ، نہ، بہٕ چھَس نہٕ مانان۔ کیٛازِ؟ چوٗنٛکہِ وٕنکیٚسٕے ہیٚتِن تِم چیٖز آشکار گژھٕنۍ، یِم نہٕ ہُتھ نظامس منٛز زانٛہہ گژھنٕے۔ یِم ہیٚتِن وٕنی گژھٕنۍ، وٕنی۔ وٕنہِ چھِ اَسہِ پیغمبر سٕنٛز قبر تازٕ، وٕنہِ چھِ میٚژ أدرٕے۔ وٕنی ہیٚتِن۔ تہٕ ییٚلہِ تۄہہِ پتہٕ یِم یِن، تِم آسن نہٕ تۄہی کینٛہہ۔ تۄہہِ چھُو پیغمبر وٕچھمُت، تۄہہِ چھُو اتھ مکتبس منٛز بیٖٹھمٕتۍ، تۄہہِ چھو شٲگِردی کٔرمٕژ پیغمبر سٕنٛز۔ تُہۍ چھِو تمام انسانو کھۄتہٕ بہتریٖن انسان۔ تُہۍ چھِو نہٕ معموٗلی کینٛہہ۔ ییٚلہِ تۄہہِ منٛز غلطی گژھِ، آیندٕ یِم یِن، تِم کرن خوٗن ریزی ییٚتہِ۔ یِتھ کٔنۍ فرمووُن تہِ پننِس خطبس منٛز، اکھ وقتا یی، وۄنۍ کرن نہٕ لُکھ کتھٕ، وۄنۍ کڑن شمشیر۔ یہِ تہِ فرموو جناب فاطمہ زہرا سلام۔ چوٗنٛکہِ ذمہٕ دار اکھ شخص چھُ تَمہِ وقتہٕ، پتہ چھَس کیٛاہ چھُ گژھان۔ لذا چھِ کتھ کران، پانے چھِ فرماوان، دپان، مےٚ چھِ پتہ تُہۍ کٔرِو نہٕ کٕہٕنۍ اتھ پٮ۪ٹھ عمل، مگر مےٚ اوس فرض، مےٚ اوس یہِ ونُن، مےٚ اوس دِلس لوٚگمُت نار امہِ سۭتۍ یہِ تُہۍ کران چھُو۔ مےٚ ووٚن، پتہٕ تُہۍ مٲنِو یا نہ مٲنِو، بہٕ گژھٕ نہٕ پگاہ پیشِ پروردگار گۄناہ گار روزُن یا جواب دہ روزُن کہِ یا زہرا، اگر ژےٚ فکرِ توٚرُے، ژےٚ کیٛازِ ووٚنُتھ نہٕ؟ مےٚ ووٚن۔ خب، یہِ کتنس چھِ یہِ ونان؟ یہِ کتھ مٲدانس منٛز چھِ یہِ؟ اگر یہِ زنانن حرام اوس یہِ کٲم کرٕنۍ، حضرت زہرا ہیٚکہِ نہٕ حرام کٲم انجام دِتھ قطعاً۔ اگر آسمان زٔمیٖن پٮ۪ٹھ پیٚیہِ، جناب زہرا دی نہٕ حرام کٲم انجام کینٛہہ۔ اگر زنانن نٮ۪بر نیرُن حرام آسہِ، خب، چھُ حق کہِ وتہِ منٛز ہیٚکِو تُہۍ انسانس کُنہِ جایہِ۔ یہِ چھُ تمہِ نِش یۄس تٔمِس معرفت ٲس، یۄس تٔمِس حضرتس معرفت خۄداے سٕنٛز ٲس۔ چوٗنٛکہِ أسۍ سٲری چھِ ییٚتنس بحیثیت انسان، یُس یہِ اسلام اسہِ قبوٗل کوٚرمُت چھُ، یُس یہِ لا الہ الا اللہ تہٕ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اسہِ مونمُت چھُ، تہٕ یتھ دیٖنس پٮ۪ٹھ أسۍ پٔکۍمٕتۍ چھِ، سُہ چھُ اسہِ پٮ۪ٹھ ذمہٕ دٲری ترٛاوان۔ واریاہ ذمہٕ وٲری چھِ ترٛاوان۔ یُس اکھا یِم ذمہٕ وٲری نکھٕ والہِ، سُہ چھُ مُسلمان، سُہ چھُ مومِن۔ یُس اکھا یِمن ذمہٕ وٲرین نِش کوتٲہی کرِ، سُہ چھُنہٕ صحیح مُسلمان کینٛہہ۔ ولو چھُ نٮ۪ماز تہِ ٲسۍتن پران۔ خب، ییٚمہِ ساتہٕ اسلٲمی نظامٕچ نہج ڈٔج، سۄ ڈٔج نہٕ بیٚیہِ کٲنٛسہِ، سۄ ڈٔج تِمو، یِمو نہٕ وقتس پٮ۪ٹھ ذمہٕ دٲری پنٕنۍ سمجھ۔ تُہۍ گٔژھِو تاریخ اسلام پٔرِو، تعصب وغٲر، شیعہ، سُنی، یِم چیٖز اکہِ طرفہٕ ترٛٲوِتھ، تُہۍ وٕچھِو تُہۍ کوٚت وٲتِو۔ یِمے خطبہ فاطمہ زہرا پٔرۍ، گِلہٕ یِم جناب زہران کٔرۍ، تِم پٔرِو۔ جناب زہرا چھَنہٕ کُنہِ جایہِ اَمہِ طریٖقہٕ وَنان کہِ بہٕ بَنہٕ ہا بابَس پَتہٕ، واریاہ بَنہِ ہا مےٚ مقام بوٚڑ، تہٕ تۄہہِ تھوٚوُ نہٕ، لذا چھَس بہٕ تۄہہِ ناراض۔ نہ، بہٕ چھَس تۄہہِ ناراض تُہٕنٛدِ خٲطرٕ، کیٛازِ مےٚ چھِ پَتہ ٲخرَس کیٛاہ گژھِ۔ اگر تُہۍ سون نظام، اگر تُہۍ سٲنۍ ولایت قبوٗل کٔرِہو، تۄہہِ گژھِہو نہٕ دۄن پانہٕ ؤنۍ اختلاف کِہیٖنۍ۔ یہِ چھُ کلمات حضرت فاطمہ زہرا۔ دۄن گژھِہو نہٕ تۄہہِ اختلاف۔ مُسلمانن وٲتۍ، فی الحال چھِ یِم ژھانڈان 73 فرقہٕ کر گژھن۔ پتہٕ وتھِ أکِس پٮ۪ٹھ لڑٲے، وۄنۍ چھُ سا بٕے جنتس گژھن وول کِنہٕ وۄنۍ چھُ بیٛاکھ۔ تہٕ یِمن چھِ قیامتس تام لڑٲیی کرٕنۍ۔ جنتس کُس گژھِ، سۄ چھَنہٕ کٲنٛسے پتہ۔ یِم چیٖز چھِ یِمن شخصیاتن ہٕنٛدۍ ضروٗری، دعا یِہِنٛدۍ، مناجات یِہِنٛدۍ، یِم سٲری، یہِ چھُ اکھ بوٚڑ اکھ مکتب اکھ۔ یہِ چھُنہٕ معموٗلی چیٖز اَسہِ نِش۔ وۄنۍ چوٗنٛکہِ اَسہِ بنوو چھُ قرآن، قرآنس ییٚلہِ نہٕ اَسہِ نِش کانٛہہ وُقعت روٗز، لذا باقین چیٖزن ہٕنٛز چھَنہٕ کتھٕے۔ ییٚمہِ ساتہٕ قرآنٕے اَسہِ مۄکلو، ییٚمیُک گِلہٕ فاطمہ زہرا سلام اللہ علیہا اصحابن تہِ کران چھِ، تہٕ تَمہِ ساتہٕ ییٚلہِ گوٚو، سٲنۍ چھَنہٕ، سٲنِس، مثلاً، أسۍ ہٮ۪کو نہٕ اصلاً یہِ سمجھتھٕے یہِ کیٛاہ دٔلیٖل چھےٚ، یُس قرآن اَسہِ طاقچن پٮ۪ٹھ تھوٚو، یُس قرآن اَسہِ پننہِ نِش دوٗر کوٚر۔ خطبہ فدکس منٛز چھُ اکھ فرازٕے اکھ قرآنس پٮ۪ٹھ، یہِ قرآن چھُ کیٛاہ۔ ییٚمہِ ساتہٕ نہٕ قرآن لوٚگ، سیرت جناب زہرا لگہِ نہٕ کُنے۔ بقولِ ڈاکٹر علی شریعتی، دوٚپہس، خو، وۄنۍ ییٚلہِ ژٕ یِم گِلہٕ کران چھُکھ یتھ اُمتس، وۄنۍ ییٚلہِ یِم دٲدۍ ونان چھُکھ ییٚمہِ اُمتٕکۍ، وۄنۍ کِتھ کٔنۍ گژھو ٹھیٖک؟ وۄنۍ کیٛاہ چھُ اَسہِ کرُن؟ دوٚپنکھ، یۄس کِتاب مردن چھُو پران، سۄ پٔرِو زِندن۔ یۄس کِتاب مقبر نیٖوُن، مقبرن منٛز تھٲوُن، مردن خٲطرٕ تھٲوُن، سۄ تُلِو، سۄ أنِو پننٮ۪ن گرن منٛز، تتہِ پٔرِو بعنوانِ کِتابِ زندگی۔ یُتُے یوت چھُ علاج، امہِ بغٲر چھُنہٕ علاج۔ ییٖتِس کالس یہِ کِتاب مردن پرنس لگہِ، تُہۍ روٗزِو دۄہ کھۄتہٕ دۄہ پتھ پتھ گژھان، چوٗنٛکہِ یہِ کِتاب چھیی نہٕ مردن خٲطرٕ۔ حالا ٲخرس پٮ۪ٹھ کرٕ بہٕ اکھ دعا، چھُ حضرت فاطمہ زہرا سلام اللہ علیہا سُنٛد۔ اتھ منٛز چھُ یِم دعا حضرت زہرا، اتھ منٛز چھِ آدابِ دعا تہِ، یعنی دعا کِتھ کٔنۍ گژھِ منٛگُن۔ اتھ منٛز چھِ تِم چیٖز کہِ منٛگُن کیٛاہ گژھِ، چوٗنٛکہِ اَسہِ چھِ یِم زٲنۍمٕتۍ پنٕنۍ حُجت۔ حُجت بہ یہِ معنی کہِ یِم کرن، اَسہِ چھِ تٔتھۍ پٮ۪ٹھ عمل کرٕنۍ۔ جناب زہرا چھِ حُجت خۄدا۔ جناب زہرا ییٚلہِ دعا کران چھِ، یہِ چھِ اَسہِ ہیٚچھناوان دعا کِتھ کٔنۍ ٲسۍزیو کران۔ یہِ چھِ اَسہِ ہیٚچھناوان دُعا کیٛاہ ٲسۍزیو کران، خۄدایَس برونٛٹھ کنہِ اگر گژھُن چھُ، کِتھ کٔنۍ ٲسۍزیو گژھان، خۄدایَس اگر منٛگُن چھُ، کیٛاہ ٲسۍزیو منٛگان۔ تہٕ ییٚمِس خۄدایَس برونٛٹھ کنہِ تُہۍ گژھان چھُو، تٔمۍ سٕنٛز معرفت کۭژاہ گژھیو تۄہہِ آسٕنۍ۔ ییٖتِس کالس نہٕ تۄہہِ معرفت آسیو، تُہۍ ہیٚکِو نہٕ تٔمِس مٔنٛگِتھ کِہیٖنۍ۔ اکھ دُعا چھُ جناب زہرا سلام اللہ علیہا سُنٛد بحار الانوارس منٛز، اللهم بعلمك الغيب وقدرتك على الخلق۔ پروردگارا، بہٕ چھَس ژےٚ برونٛٹھ کنہِ، ژےٚ سۭتۍ منٛگان، ژےٚ سۭتۍ تقاضہٕ کران، بہٕ چھَس زانان ژٕ کُس چھُکھ۔ بہٕ چھُسے ژےٚ قسم دِوان تَمہِ علمُک، یُس علم نہ ظٲہِرن پٮ۪ٹھٕے یوت چھُ کینٛہہ، بلکہِ ژٕ چھُکھ غٲب تہِ زانان۔ یعنی اگر بہٕ کانٛہہ چیٖز چھُپٲیِتھ تہِ تھاوٕ، مےٚ چھِ پتہ ژٕ چھُکھ سُہ تہِ زانان۔ میون بٲطن ظٲہِر چھُ ژےٚ نِش عیان۔ خوب، وقدرتك على الخلق، بیٚیہِ یۄس ژےٚ قدرت تسلط چھی پوٗرٕ مخلوٗقاتن پٮ۪ٹھ، ژٕ چھُکھ نہٕ میٲنۍ پٲٹھۍ ناتوان کینٛہہ۔ چھِنہ أڑۍ گژھان، تِم چھِ دُعا تہِ ناتوان دُعایی منٛگان۔ تِمن چھِ پتہ خۄدا چھُ اَسہِ ہیوٗ، أمِس اگر رۄپیہِ 10 منٛگو، کٔہِم ہیٚکہِ نہٕ یہِ دِتھ کِہیٖنۍ۔ انسان چھُ، ییٚلہِ کہِ اَسہِ قرآنس منٛز چھِ ہیٚچھناوان، ربنا آتنا فی الدنیا حسنة، ییٚلہِ تُہۍ خۄدایَس مٔنٛگِو، دٔپِس، مےٚ کر تمام دُنہِچہِ خوٗبی عطا۔ خۄدایَس چھےٚ یہِ قدرت، خۄدا ہیٚکہِ نہٕ، خۄدایَس چھُنہٕ یہِ مسلہٕ کینٛہہ۔ وۄنۍ ییٚلہِ بہٕ کنجوٗس چھُس، بہٕ چھُس دُعا تہِ منٛگان کنجوٗسانٕے۔ مےٚ چھُ باسان، اگر أمِس گوٚو کینٛہہ تہٕ خزانہٕ گژھِ، اگر مےٚ ہمسایَس کیُتھ موٚنگ، ییٚلہِ بہٕ پَنُن منٛگَس، یہِ دَپہِ، "نہ سا ہے، بس یُتُے اوس، مۄکلیو۔" پانہٕ چھُ یہِ خۄداے۔ جناب زہرا چھِ ہیٚچھناوان کہِ یہِ کُس خۄداے چھُ، یہِ گژھیو تۄہہِ پتہ آسٕنۍ۔ ییٚمِس نِش چھُپِتھ چھُ کینٛہہ، گوٚو ژٕ منٛگ یا نہ منٛگ، أمِس چھِ پتہ۔ ہو، بیٚیہِ وۄنۍ اگر منٛگہس، وۄنۍ اگر عرضی ترٛاوہس، وۄنۍ اگر درخواست ترٛاوہس، ژٕ ترٛٲوزٮ۪ن اَمہِ کہِ یہِ ہیٚکہِ نہٕ یہِ کٔرِتھ، نہ، یہِ ہیٚکہِ کٔرِتھ۔ أمِس چھِ تمامن پٮ۪ٹھ پنٕنۍ دسترس۔ دُعا کیٛاہ چھِس کران؟ وٕچھِو تُہۍ دُعا کیٛاہ چھُ۔ پروردگارا، یِم قسم دِتھ، بہٕ چھُسے ژےٚ قسم دِوان تَمہِ علمِ غیبُک، یُس ژےٚ غٲبس پٮ۪ٹھ، بیٚیہِ قدرت یۄس ژےٚ سٲرسٕے خلقس پٮ۪ٹھ۔ احینی ما علمت الحیات خیرا لی۔ مےٚ دیٖزِ زندگی تِتسٕے کالس، ییٖتِس کالس یہِ زندگی میانہِ خٲطرٕ بہتر آسہِ۔ مےٚ دیٖزِ زندگی تِتسٕے کالس، ییٖتِس کالس یہِ زندگی میانہِ خٲطرٕ بہتر آسہِ۔ یعنی بہتر کیٛاہ آسہِ؟ چوٗنٛکہِ جناب زہرا چھِ پتہ، یہِ دُنیا چھُ ہُہ دُنیا بناوان۔ أسۍ یِم ییٚتنَس بِہِتھ چھِنہ، أسۍ یِم تہِ کار کران چھِ، ییٚمہِ سۭتۍ چھُ بنان اَسہِ قبرِ پتُک دُنیا۔ یہِ تہِ أسۍ یہِ کرو، سُہ چھُ تَتہِ بنان۔ خوب، یہِ چھُنہٕ تَمہِ نِش ژٔٹِتھ کینٛہہ، یہِ چھُ سون عقیٖدٕ، یہِ چھُ سون عقیٖدٕ۔ یہِ زندگی، ظٲہری زندگی، اگر یہِ بنے شیطان سُنٛد اَڈٕ، یہِ کرِ مےٚ خراب کَتھ؟ ہُتھ دُنیاہَس۔ یوٚت مےٚ گژھُن چھُ تہٕ واپس یُن چھُم نہٕ۔ ییٚتہِ چھُس بہٕ 10 دۄہَن چھُسا، 10 ؤرِیَن چھُسا، ییٚتہِ نیرٕ بہٕ۔ مےٚ دیٖزِ زندگی تِتسٕے کالس، تہٕ سۄے زندگی دیٖزم یۄس مےٚ میانہِ خٲطرٕ بہتر، میون عزت گژھِ برقرار روزُن، میون وقار گژھِ برقرار، میٲنۍ بندگی گژھِ برقرار روزُن، ژےٚ تہٕ مےٚ گژھِ یہِ رشتہٕ برقرار روزُن، تہٕ یہِ زندگی گژھِ مےٚ ہۄ زندگی بناوٕنۍ۔ تِتسٕے کالس دیٖزم زندگی۔ وتوفنی اذا کانت الوفات خیرا لی۔ ییٚمہِ دُنیا نیٖزم تَمہِ ساتہٕ، ییٚمہِ ساتہٕ وفات میون میانہِ خٲطرٕ بہتر آسہِ۔ یعنی موت دیٖزم تَمہِ ساتہٕ، ییٚلہِ سُہ موت میانہِ خٲطرٕ بہتر آسہِ۔ یُتھ نہٕ تیُتھ کارا آسہِ مےٚ کوٚرمُت، مےٚ آسہِ گۄناہ یِتھَے کٔنۍ، ژٕ تُلہم تہٕ نِہم۔ نہ، ژٕ نیٖزِ مےٚ تَمہِ ساتہٕ، ییٚلہِ بہٕ چھٔلِتھ چھُکِتھ آسہٕ، صاف آسہٕ، تَمہِ دُنیا خٲطرٕ آمادٕ آسہٕ۔ بہٕ یُتھُے تیار آسہٕ، مےٚ سوٗزِن ملک الموت۔ دۄشوے چیٖز گژھن میانہِ خٲطرٕ بہتر آسٕنۍ، میانہِ خٲطرٕ۔ زندگی تہِ گژھِ میانہِ خٲطرٕ باعث خٲر آسٕنۍ، ملک الموت تہِ گژھِ میانہِ خٲطرٕ باعث خٲر آسُن۔ دۄشوے تھٲیزٮ۪کھ میانہِ خٲطرٕ جان۔ اللہم انی اسألک کلمۃ الاخلاص۔ خۄدایا، بہٕ چھُسے ژےٚ منٛگان خلوٗص دیٖزِ۔ کُنہِ چیٖزس منٛز گوٚژھ نہٕ ریا گژھُن۔ یہِ بہٕ کٲم کران چھُس، چوٗنٛکہِ خلوٗصٕے چھُ سُہ چیٖز یُس اِنسانس کُنہِ جایہِ واتناوان چھُ۔ چوٗنٛکہِ خۄداے سٕنٛدٮ۪ن کارن منٛز اگر خلوٗصس ہیوٚر بۄن گوٚو کینٛہہ، خۄداے چھُ یہِ رِجیکٹ کران، خۄداے چھُنہٕ یہِ رٹان۔ یا دَپٮ۪س نہٕ، ژےٚ کوٚرُتھ، مۄکلووُتھ، وۄنۍ کیٛاہ کوٚرُتھ، طوٗفانہ تُلُتھ نہٕ کینٛہہ۔ حضرت زہرا سٕنٛز 18 ؤری زندگی خلوٗص سان، آز گٔے اَسہِ 1400 زیادٕ ؤری تٔمۍ سٕنٛز زندگی پھِران، چوٗنٛکہِ 11 ہجری منٛز گٔے حضرت زہرا ییٚمہِ دُنیا، 11 ہجری پٮ۪ٹھ آز گوٚو 1447۔ گوٚو 1436 ؤری گٔے لُکن پھِران 18 ؤرِش زندگی، 18 ؤرِش۔ اتھ زندگی چھُ قۭمتھ، اتھ مرنس چھُ قۭمتھ۔ راز کیٛاہ چھُ امیُک؟ اخلاص، خلوص سان عبادت، خلوص سان انفاق، خلوص سان خدمت، خلوص سان خدمت خلق، خلوص سان خدمت عیال۔ خدایَن دِژٕس بہتریٖن زندگی تہِ، خدایَن دیُتُس بہتریٖن موت تہِ۔ خدایا، مےٚ دِ، بہٕ چھُسے ژےٚ نِش یژھان، مےٚ گوٚژھ فقط اخلاص آسُن، بہٕ گوٚژھ آسُن مخلص۔ وخشيتك في الرضا والغضب۔ خشیتس چھِ زٕ معنی، اکھ معنی چھُس بہٕ گوٚژھُس کھوژٕنۍ، چاہے بہٕ خۄش آسہٕ، چاہے بہٕ غمگیٖن آسہٕ۔ اَسہِ چھُ خۄدا آسان زیادٕ تَمہِ ساتہٕ یاد، ییٚلہِ سٲنِس گرس منٛز موت واقع گژھِ۔ قرآن تہِ چھِ پران، اگر نہٕ کٲنٛسہِ سپارٕ بنہِ، سُہ پرِ ورقُے، ژھیوٚنمُت تہِ ٲسۍتن، سُہ پرِ سُے۔ سخ چھُ آسان خۄداے، کیٛازِ؟ خوفِ خۄدا چھُنہٕ، خوفِ ملک الموت چھُ آسان، ظٲہِر کِنۍ چھُ ییٚتی۔ اَسہِ چھِ اَڑٮ۪ن جایَن تور، اگر تُہۍ مثلاً فاتحس گٔژھِو کٲنٛسہِ ہُنٛد گرٕ، یِمن گرس منٛز میت گوٚمُت آسہِ، پتہٕ زن أژِو تُہۍ رشتہٕ دارن، تِم دِنو تُہۍ تور اژنہٕ، تِم چھِ دپان، شاید یہِ آو ملک الموت ہٮ۪تھ یوٗرۍ، یہِ وۄنۍ وَٹہِ اَسہِ تہِ۔ کھۄژان چھِ، أڑۍ چھِ یِتھ کٔنۍ۔ مگر أسۍ چھِ وٕچھان، یہِ کھۄژُن خۄداے سُنٛد چھُ کر؟ ییٚلہِ اَسہِ مُصیٖبت یِن، ییٚلہِ أسۍ مُصیٖبتن منٛز مُبتلا، تَمہِ ساتہٕ چھُ اَسہِ خۄدا تہِ یاد، خشیتِ خۄدا تہِ یاد، تَمہِ ساتہٕ بس ہیوٚر بۄن، اللہ، بسم اللہ، خۄدا، پرٛٮ۪تھ طرفہٕ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ خۄش آسو، خانٛدر آسہِ، تَمہِ ساتہٕ زَن دَپو، ہے، یہِ ڈی جے لاگُن نہ چھُنہٕ ٹھیٖک۔ وٕچھ سا کیٛاہ، کیٛاہ سا وۄنۍ کرہو 2 مِنٹَن خوشی بٔلۍ۔ تہٕ نہ دِوان کرنہٕ کینٛہہ نہ، خۄدا نہ کرِ نہٕ یہِ کینٛہہ۔ اَمہِ ساتہٕ چھُنہٕ خۄدا یاد کینٛہہ۔ مثلاً، اَمہِ ساتہٕ چھُ کانٛہہ جان خوشی ہُنٛد چیٖز کانٛہہ، مگر اَمہِ سۭتۍ چھُ کانٛہہ بِدتھا تہِ سماجَس منٛز یِوان۔ ہے، تَلہ ترٛاو مَما، وۄنۍ چھِ 2 مِنٹَن ہٕنٛز خوشی دِکھ نہ کرنہٕ۔ ہو، حضرت زہرا چھِ پتہ اِنسان سُنٛد نیچر کیٛاہ چھُ، لذا چھِ یہِ دعایہِ تیُتھُے ترٛاوان کہِ میٲنۍ اَمہِ مکتبٕکۍ شٲگِرد چھِ، تِم گژھن خۄداے سُنٛد، خۄدایا، مےٚ تھاو پَنٕنۍ خشیت۔ اکھ معنی ووٚنُم، یِم اساتیٖر، یِم چھِ فرماوان، خشیت گوٚو کھۄژُن، خوف۔ مےٚ تھاو پَنُن خوف، چاہے بہٕ خۄشحال آسہٕ، چاہے بہٕ غمگیٖن آسہٕ، دۄشوٕنی حالتن منٛز۔ بیٛاکھ گوٚو نہ، خشیتُک معنی گوٚو، یِہُنٛد توجہٕے چھُ خۄدا۔ خۄدایا، مےٚ تھٲیزِ پَنُن پان ہمیشہِ برونٛٹھ کنہِ، چاہے بہٕ غمگیٖن آسہٕ، چاہے بہٕ، مےٚ گوٚژھُکھ ژٕ باسُن حٲضِر و نٲظِر، چاہے بہٕ غمگیٖن آسہٕ، چاہے بہٕ خۄشحال آسہٕ۔ چانہِ وغٲر گوٚژھُم نہٕ آسُن کٕہٕنۍ۔ بیٚیہِ کیٛاہ؟ بیٚیہِ گوٚژھُم آسُن والقسط فی الغنا والفقر، میانہٕ روی۔ افراط تفریط گوٚژھُم نہٕ گژھُن، چاہے بہٕ غمگیٖن آسہٕ، چاہے بہٕ، اکھ بڑٕ عام مثال دِمو، مےٚ چھُ گرِ نیٚچوِس خانٛدر، بہٕ چھُس خۄش، کورِ چھُم خانٛدر، بہٕ چھُس خۄش، پانس چھُم خانٛدر، بہٕ چھُس خۄش، أتھۍ منٛز آو فقیٖر۔ مےٚ چھِ لٲگِتھ مال، ہو، اَتھ چھِ 50-50 رۄپیَن ہٕنٛز مال۔ بہٕ چھُس خۄش، مےٚ تُج مال تہٕ کانٛہہ وَنہِ دَپہِ ہا، زیادٕ دیُتتھَس، یوٗت نا اوس۔ بہٕ چھُس خۄش۔ آز گوٚو یہِ۔ أتھۍ منٛز موٗد مےٚ کانٛہہ، مول موٗدُم، موج موٗدُم، أتھۍ منٛز آو فقیٖر رُٹُن۔ وٕنکیٚس پننہِ أسۍ مُصیٖبتس منٛز ییٚلہِ لٔگۍ مےٚ، بہٕ وَدان پننِس زِندَس، ژےٚ کَتھ آہم یور؟ زٕ نیچر، دۄن میانہٕ روی نہٕ، یا ہُتھ منٛز ہُہ، یتھ منٛز یا دِکھ زیادٕ یا دِکھٕے نہٕ کینٛہہ۔ ہو، حضرت زہرا، بہٕ یتھ حالتس منٛز، چاہے بہٕ فقیٖر، آز چھِ مےٚ رۄپیہِ واریاہ چندس۔ خب، آز یی فقیٖر، آز دِمس بہٕ 100۔ صُبحن چھِ مےٚ امہِ کھۄتہٕ کمٕے، صُبحن پھیرٕ بہٕ گۄڈٕ تھر تٔمِس کُن، پتہٕ وٕچھٕ بہٕ پرون 10 رۄپیَن کُس چھُ، 10 رۄپیَن منٛز ژھیوٚنمُت کُس چھُ، سُے تُلہٕ تہٕ دِمس۔ حضرت زہرا چھِ ونان، مےٚ تھٲیزِ دۄشوٕنی منٛز یِہوٚے۔ نہ گژھٕ بہٕ ہیوٚر کھسٕنۍ، نہ گژھٕ بہٕ، امیر المومنین فرمان، عبادت کٔرِو، زیادٕ مہٕ کٔرِو، کمٕے کٔرِو، مگر پٔکِو۔ ماہ رمضانس منٛز ژٔٹِو وگٕے تہِ، قٲلیٖن تہِ، شوالس منٛز پٔرِو نہٕ پتہٕ پنٕنۍ نٮ۪ماز۔ تہِ تہِ مہٕ کٔرِو کِہیٖنۍ، دۄشوَے سایڈ تھٲیِو۔ تُہۍ وٕچھِو حضرت زہرا منٛگان کیٛاہ چھُ۔ أسۍ ییٚلہِ منٛگو، أسۍ کیٛاہ چھِ منٛگان؟ یِمن چیٖزن منٛز چھُ سورُے کینٛہہ۔ مےٚ چھُ بنٛدٕ توٚت پٮ۪ٹھ ووتمُت کہِ أمِس چھِ پتہ، اگر بہٕ أمِس دولت عطا کرٕ، اگر بہٕ أمِس مقام عطا کرٕ، یہِ أمِس چھِ پتہ یہِ کِتھ کٔنۍ خرچایہِ، چاہے أمِس کُس تہِ فیز زندگی ہُنٛد یی۔ یہِ شعوٗر، یہِ شعوٗر کہِ مےٚ کِتھ کٔنۍ چھِ خۄدایَس عبادت کَرٕنۍ، مےٚ کِتھ کٔنۍ چھُ خۄدا پانَس برونٛٹھ کَنہِ تھاوُن، مےٚ کِتھ کٔنۍ چھُ دُنیٲوی اموٗر چلاوٕنۍ، مےٚ کِتھ کٔنۍ چھُ خۄداے سٕنٛدٮ۪ن نعمتَن شُکُر کرُن، مےٚ کِتھ کٔنۍ چھِ خۄداے سٕنٛز نعمت خرچاونہِ، امیُک گژھِ شعوٗر۔ تہٕ دیٖن یُس چھُ، یہِ چھُ شعوٗر دِوان۔ دیٖن یُس چھُ، یہِ چھُ شعوٗر دِوان۔ یِم انبیاء چھِ، یِم آے، پیغمبر آو، فرمووُن، "قولوا لا الہ الا اللہ تفلحوا۔" دوٚپُس، "ژٕ کُس؟" دوٚپنَکھ، "بہٕ چھُس آمُت رسوٗل خۄداے سٕنٛدِ طرفہٕ، یِمن رسوٗلن ہُنٛد ٲخری۔ بس پیغام کیٛاہ چھُے؟" دوٚپنَکھ، "لا الہ الا اللہ۔" بس اَمہِ سۭتۍ کیٛاہ گژھِ؟ "تفلحوا، تُہۍ گٔژھِو رستگار۔" ترٛٲیِن یَلہٕ۔ تُہۍ وٕچھِو پوٗرٕ تاریٖخس منٛز کٲنٛسہِ تہِ پیغمبرن آسہِ کٲنٛسہِ کنس تھپھ کٔرمٕژ، دوٚپنَس، "ژےٚ مےٚ راتھ یہِ وَتھ ہٲوٕے، ژٕ کیٛازِ چھُکھ نہٕ اَتھ وَتہِ پٮ۪ٹھ؟" زٕہٕنۍ۔ کیٛازِ؟ پیغمبرن ہٕنٛز کٲم چھِ وَتھ ہاوٕنۍ، یہِ وَتھ واضح تہٕ مُشخص کرٕنۍ۔ تہٕ ہُمن دیُن دعوت، ؤلِو، یہِ کیٛاہ چھو وَتھ، پٔکِو۔ اَمہِ پتہٕ دَپہِ کانٛہہ، بہٕ نسا پَکہٕ نہٕ اَتھ وَتہِ پٮ۪ٹھ۔ پیغمبر کیٛاہ لوٗر وایہِ؟ یہِ چھُنہٕ اَسہِ وٕچھمُت کِہیٖنۍ۔ حضرت موسیٰ علیہ السلام گوٚو فرعونس نِش، ووٚننس، "یہِ ژٕ کران چھُکھ، یہِ چھُ غلط، یہِ چھُنہٕ صحیح۔" خۄدایَن تہِ ووٚنُس، "اَصٕل پٲٹھۍ ؤنۍزٮ۪س، یُتھ نہٕ روب کرہَس۔ قولوا قولا لینا، آرام سان ؤنۍزٮ۪س۔" سُہ کُس اوس؟ سُہ اوس بوٚڑ مُشرِک۔ مۄکلیو، ووٚنتھس نیر، مانہِ نہٕ، معجزٕ زٕ ہاووس، ییٚلہِ نہٕ مونُن، یہِ کرون نیٖلس حوالہٕ۔ نمروٗدس برونٛٹھ کنہِ گوٚو حضرت ابراہیم، احتجاج کوٚرنس، دلیل أننس، مونُن نہٕ، پتہٕ کیٛاہ کرٮ۪س؟ اصل کٲمٕے چھنہٕ یِژھ۔ کیٛازِ؟ خۄدایَن چھِ عقل، فہم تہٕ شعوٗر سارنٕے دیُتمُت۔ کٲنٛسہِ چھُنہٕ کم۔ یہِ عقل چھِ سارنٕے۔ یہِ عقل چھُ یِوان کُنہِ ساتہٕ کانٛہہ پیغمبر، کُنہِ ساتہٕ کانٛہہ ولی، کُنہِ ساتہٕ کانٛہہ عٲلِم، کُنہِ ساتہٕ کانٛہہ فلاسفر، کُنہِ ساتہٕ کانٛہہ مُصلح۔ یہِ چھُ اَتھ عقلہِ یِمن گرد تُلان تھوٚد، ہے، یِتھ کٔنۍ چھُ کرُن، مۄکلیو۔ یہِ چھِ أمۍ سٕنٛز کٲم۔ یہِ چھُنہٕ یِمن تھپھ کران تہٕ پتہٕ، یا وۄنۍ اگر احیانن کُنہِ دۄہ تُجنکھ تھپھ کٔرٕن أکِس، پتہٕ روزٮ۪کھ وۄنۍ لاکم کٔرتھٕے۔ ییٚلہِ یِمن انسانس ییٚلہِ لاکم گژھِ، گوٚو یہِ چھُ بے شعوٗر۔ گُپنن چھُو تُہۍ رز کران، چوٗنٛکہِ یِمن چھُنہٕ شعوٗر۔ نتہٕ اگر تُہۍ کالہٕ أکِس ڈوٗرِس منٛز ترٛٲوِتھ، یہِ کیٛازِ گژھِ بیٚیِس ڈوٗرِس؟ أمِس چھُنہٕ شعوٗر، أمِس چھُ کھٮ۪نس سۭتۍ غرض۔ یہِ چون ڈوٗر ٲسۍتن یا ہمساے، پتہٕ چھُو تٔمِس رز کران۔ اَمے رز کرنٕچ طرف، یہِ چھُنہٕ انسان، یہِ چھُ حیوان۔ مگر انسانس ییٚلہِ تۄہہِ، مثلاً، تُہۍ چھِو شُرٮ۪ن پرناوان، پرنٲوُکھ، پرنٲوُکھ، یِمو پوٚر، یِمو کوٚر پوسٹ گریجویشن، گریجویشن، وۄنۍ نیٖرِوُکھ بیٚیہِ پتہٕ کہِ وۄنۍ کیٛاہ چھُو تۄہہِ کرُن، کیٛاہ چھُنہٕ کرُن۔ پوٚرُکھ نہ؟ تۄہہِ کوٚروُن تربیت اکھ نسل، تربیت کٔرِتھ چھُنہ أمۍ سٕنٛد تربیتُک اصل کیٛاہ گوٚو؟ یِم رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ یِوان کہِ ادع الی سبیل ربک بالحکمت والموعظۃ الحسنہ، یِمن کر دعوت خۄداے سٕنٛدِ وتہِ کُن کمہِ سۭتۍ؟ حکمت سۭتۍ، موعظہ حسنہ سۭتۍ۔ یِمن سۭتۍ کر بحث، اگر یِم بحث کرن وٲلۍ چھِ، اصل پٲٹھۍ کر بحث۔ ژےٚ چھی نہٕ حق ژٕ رٹکھ یِمن گردن تہٕ پتہٕ دپکھ یہِ کیٛاہ چھُ صراط المستقیم۔ نہ، ژےٚ کیٛازِ چھُے یہِ کرُن؟ پیغمبر گوٚو غمگیٖن، دوٚپُس خۄدایَن، ژٕ کیٛازِ گوٚو غم؟ بہٕ چھُس یِمن ونان یِم چھِنہٕ مانٲنی۔ دوٚپُس متہٕ مٲنۍتن، متہٕ مٲنۍتن، ژےٚ کتھ ژھُنُتھ پنُن پان ہلاک کٔرِتھ؟ چٲنۍ کٲم چھِ ونٕنۍ، یِم منٛگنے، یِمن ترِ نہٕ فکرِ، فکرِ تارُکھ۔ ییٚلہِ فکرِ تور تھکھ، یِمو کوٚرُے اسہِ سا سمکھو، ترٛاوُکھ۔ وۄنۍ یِمن پکُن چھا یا نہ چھا؟ فہم، انسان چھُ، انسان چھُ، حضرت انسان علیہ السلام۔ یہِ چھُنہٕ نعوذ باللہ چاروٲے۔ أمِس تو امہِ پتہٕ تہِ اگر یہِ بیٚیہِ اوٗرۍ گژھِ، وۄنۍ کیٛاہ کرٕ؟ ہا، پرُکھ واز، پرُکھ قرآن، پرُکھ یہِ، آے تہٕ آے، آے نہٕ کِہیٖنۍ۔ نہ، تھپھ کٔرِتھ گژھِ یہِ ضروٗری اَنُن۔ اگر ژٕ تھپھ کٔرِتھ یِم اَنہَکھ، ٲخری نُقطہٕ، اگر ژٕ تھپھ کٔرِتھ یِم اَنہَکھ، خوب، یِمن یُس جزا دِمو، تَتھ کُس فٲیدٕ چھُ؟ یِم ما چھِ پانہٕ آمٕتۍ؟ یِم چھِ ژےٚ جنتس نِمٕتۍ جبرن، لاکم کٔرتھکھ، نیٖتھکھ جمع، خوب، جنت کتھ لگہِ یِمن؟ یِم گژھن پننہِ فہمہٕ یِنہِ اور۔ یہِ ژےٚ فکرِ تور تک، تتھ پٮ۪ٹھ گژھِ یِمن عمل آسٕنۍ۔ ییٚلہِ یِمو عمل کٔر، یِمن تہِ توٚر فکرِ، تیٚلہِ گٔے اوکُن۔ پتہٕ چھُ یِمن جنت تہِ اصل باسان۔ یا ییٚمۍ نہٕ عمل کٔر، تٔمِس چھُ پتہٕ جہنم تہِ باسان، میانٮ۪ن گۄنہن ہُنٛد سزا چھُ مےٚ یی۔ انسانس چھنہٕ لاکم کرٕنۍ آسان کِہیٖنۍ۔ تہٕ کٕہٕنۍ علماہن ہُنٛد، بُزرگن ہُنٛد ؤتیٖرے چھُنہٕ روٗدمُت یہِ لاکم کرٕنۍ۔ تِہُنٛد روٗدمُت چھُ، تِم یِن لُکن برونٛٹھ کنہِ کرن حقیٖقت واضح، بس۔ پتہٕ چھُ لُکن پانس تام وۄنۍ یِم دٔچھِنۍ گژھنا یا یِم کھووُر گژھنا۔ لنہدینہم سبلنا۔ سٲنۍ کٲم ٲس وَتھ ہاوٕنۍ، اما شاکرا و اما کفورا، تُہۍ وۄنۍ پٔکۍتو یا مت پٔکۍتو۔ نہ حظ، پیغمبر صٲبس پزِ ہا نا ابو جہلس گردن تراوٕنۍ تھپھ، چپاتھ زٕ ژور دِنۍ، ژےٚ کیٛاہ گوٚو، ژٕ چھُکھ اوکُن گژھان، ولہٕ یوکُن۔ گوٚو، تیٚلہِ کیٛاہ فٲیدٕ آیو؟ تیٚلہِ حضرت حمزہ سُنٛد ایمان انُن کُس فٲیدٕ یی ہا؟ اگر ابو جہل چپاتہِ سۭتۍ یور یی ہا، تیٚلہِ اوس نہٕ کانٛہہ مسلہٕ تیُتھ کینٛہہ۔ تہٕ دیٖن یُس چھُ، خۄدا یُس چھُ، یہِ چھُنہٕ کٲنٛسہِ، حالانکہ یہِ چھُ سُنت الہی۔ خۄدایَس اَتھِ چھُ سورُے کینٛہہ۔ ییٚتہِ چھِ کٲفِر تہِ وٕنکیٚس، خب، ییٚتہِ چھِ مُشرِک تہِ وٕنکیٚس، چھا کِنہٕ نہ؟ ییٚتہِ چھِ تِم تہِ یِم وَنان، اَصلاً خۄدا وۄدا چھُیی نہٕ، سٲری چھِ کھٮ۪وان چٮ۪وان۔ خۄدا کیٛازِ نہٕ تھاوان شرٛاپ کٲنٛسہِ، سارنٕے بٔنِو مُسلمان؟ چوٗنٛکہِ خۄداے سُنٛد طریٖقہٕ چھُنہٕ یہِ کینٛہہ۔ سٲنۍ کٲم گٔے وَتھ ہٲیِو، پَکُن چھُ پٔکِو، پَکُن چھُ نہٕ تہٕ۔ یِتھَے کٔنۍ چھِ حضرت فاطمہ زہرا سلام، یُس اکھ سیٖرت حضرت زہرا پَرِ، یُس اکھ شخصیت حضرت زہرا پَرِ، تٔمِس چھُ اکھ یہِ رول ماڈل بَنان۔ یِم رول ماڈل چھِ ضروٗری۔ مثلاً، ہے، وۄنۍ کُس ہسا پوٚک اَتھ دیٖن چہِ وَتہِ پٮ۪ٹھ تہٕ ووت، گوٚو کامیاب تہٕ أسۍ پَکو؟ حضرت فاطمہ، ییٚمۍ سٕنٛز ذِکِر آزٕ 1400 وٕہٕرۍ کران، یہِ چھِ سۄ نفر یۄس پٔچ تہٕ ٲخرس کامیاب گٔے۔ آ، اَڑٮ۪ن چھَنہٕ یِمن وَتن سۭتۍ لوے کھوے آسان، تِم چھِنہٕ یُتُے یوت یژھان، تِم چھِ یژھان نہ پَکو أسۍ۔ أڑۍ چھِ تِم آسان، أسۍ نہ سا پَکو نہٕ، گژھان یہِ کوٚت چھِ گژھان۔ أڑۍ چھِ وَنان نہ پَکو أسۍ، نہ دِمو باقین۔ تِمن چھُ آسان اِناد۔ یہِ تہِ چھُ اکھ طٲیفہ۔ تِمن خبر کوٗتاہ واز پٔرۍتو تُہۍ، تِمن خبر کوٗتاہ نصیحت کٔرۍتو تُہۍ، تِمن خبر کۭژاہ حضرت زہرا سلام اللہ علیہا سلام کٔرۍتن، دروازٕ کھوٗلِتھ کوچس منٛز ؤنۍتنکھ تۄہہِ کیٛاہ گوٚو، تِم مانن نہٕ کینٛہہ۔ یُس غم جناب زہراہس، یہِ مُصیبت جناب زہراہس پیٚیہِ، تتھ منٛز ساروی کھۄتہٕ سخت تریٖن مُصیبت اوس یِہوٚے کہِ اَمیُک گِلہٕ کوٚر حضرت زہران کہِ مےٚ روٗد نہٕ وۄنۍ احترامٕے، ییٚتہِ چھُنہٕ بوزٲنی وۄنۍ کانٛہہ۔ کۄس ییٚمِس یُس محرابس منٛز اِستاد گژھِ، سوال پرٛژھُکھ معصومہ کہِ تُہنٛزِ دٮ۪دِ کیٛازِ اوس ناو زہرا؟ فرمونکھ، چوٗنٛکہِ ییٚلہِ یہِ محرابس منٛز اِستاد ٲس گژھان، نوٗر أمۍ سُنٛد اوس کھسان آسمانس۔ بعضی افراد یِم تَمہِ وقتہٕ شبس منٛز نیران ٲسۍ، یِم ٲسۍ سُہ نوٗر وٕچھان۔ کوٚرہَس عرض کہِ نوٗر کیٛاہ؟ دوٚپُن، ساسن منٛز ٲسۍ ملٲیِک سوزان صلوات فاطمہ زہراہس۔ یہِ اوس مقام جناب زہرا۔ حالانکہ پیغمبرن تھوٚو نہٕ چھُپِتھ یہِ مقام۔ پیغمبرن فرموو، یہِ مقام چھُ حضرت زہراہس، یہِ مقام، السلام علیکم یا اہل بیت النبوہ۔ ہو باب لٔگۍ نے فدا۔ ییٚلہِ جناب زہرا یی، پیغمبر اکرم صلی اللہ علیہ وسلم تھوٚد وۄتھان، استقبال کران، یہِ ہووُن سارنٕے۔ کَمہِ خٲطرٕ؟ ییٚلہِ نہٕ بہٕ آسہٕ، ییٚمِس میانہِ کورِ کٔرۍزیو یُتھُے احترام۔ ییٚلہِ أسۍ وٕچھان چھِن جناب زہرا وۄنۍ بابس وفاتہٕ پتہٕ، چاہے 75 دۄہن روٗزا زِندٕ، چاہے 95 دۄہن روٗزا زِندٕ، أسۍ چھِ اکھ چیٖز واریاہ وٕچھان، واریاہ چیٖز۔ سُہ چھُ صُبحن تہِ، شامن تہِ۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو وَدُن حضرت زہرا۔ أسۍ چھِنہٕ وٕچھان صُبحن تہِ سۄ وَدان، أسۍ چھِنہٕ وٕچھان شامن تہِ سۄ وَدان، أسۍ چھِنہٕ وٕچھان دۄہس تہِ وَدان۔ یپٲرۍ گژھان، تپٲرۍ چھِ آسان وَدان۔ سوال چھُ گژھان کیٛازِ؟ أڑۍ دَپان، یہِ ہسا گوٚو اعتراض۔ أڑۍ دَپان، نہ، جناب زہراہس پیٚیہِ مُصیٖبتٕے تِتھی۔ حتیٰ کہِ یہِ ییٚمِس بابہٕ راے، ییٚمِس بابے سورُے آسہِ، کُنُے کوٗر آسہِ، سۄ وَدِ، ییٚمہِ سٕنٛدِ ذٔریعہٕ لُکن فیض واتان اوس، سورُے کینٛہہ واتان، تِم ما گژھن تٔمِس نِش ناراحت گژھٕنۍ؟ شکایت کٔرٕکھ امیر المومنینس۔ بس یا علی، زہراہس وَن یا وَدِ دۄہس۔ اسہِ روو آرام۔ زہراہس وَن یا وَدِ دۄہس، نتہٕ وَدِ راتس۔ امیر المومنین آو، یا زہرا، مدیٖنہٕ کٮ۪ن لُکن چھِ یہِ آرامس خلل گژھان۔ یا علی، کمہِ سۭتۍ؟ یا زہرا، چانہِ ودنہٕ سۭتۍ۔ دپان چھی، ژٕ کر مشخص، ژےٚ چھُیا دۄہس ودُن کِنہٕ راتس چھُے ودُن؟ جناب زہرا ونان، بٕے یوت کیازِ ودٕ؟ یِم سٲری گژھن ودٕنۍ۔ یِمن چھنا پتہ یِمن کیٛاہ روو؟ پتہٕ ٲسۍ تُلان امام حسن و امام حسین و جناب زینبس، نِوان ٲسٕکھ بقیعس منٛز یا دوٗر، پتہٕ ٲس بیٚہوان، دپان ٲسِس، یا زہرا، دوٗر کیازِ گٔیکھ ودنہِ؟ دپان اوس، یِمن چھُ آرامس خلل گژھان۔ حتیٰ روایت چھِ کہِ سایبانہٕ دیُت علی مرتضیٰ ہن۔ دوٚپس، یا علی، یہِ کیٛاہ تھوٚو؟ دوٚپُن، یہِ دِژٕم جاے، تاپس چھِ روزان۔ یہِ حظ چھِ کوٗر پیغمبر سٕنٛز، یہِ چھِ ودنہِ گژھان یتھ بیابانس منٛز۔ وۄنۍ دوٚپُن، وۄنۍ گٔژھ نہٕ یتھ تاپس منٛز لگٕنۍ، مےٚ بنووُس سایبان۔ بنے ماتم سراے جناب زہراس۔ ودُن، ودُن گوٚو پتہٕ مُشکِل۔ پتہٕ آیہِ بابس قبرِ پٮ۪ٹھ، دوٚپنس، بابا، تیٖتۍ پیٚیِم مُصیٖبت۔ بابا، تیٖتۍ پیٚیِم مُصیٖبت، اگر دۄہس پٮ۪نکھ، انہِ گٔٹہٕ گژھکھ۔ بہٕ ہٮ۪کے نہٕ ژےٚ ؤنِتھ کم کم مُصیٖبت پیٚیِم۔ اما یُتُے یوت ونے، ییٖتیٛاہ زہراس مُصیٖبت پیٚیہِ، اگر دۄہس پٮ۪ن، تتھ گژھِ انہِ گٔٹہٕ۔ یہِ ٲس گِلہٕ کران بابنہِ قبرِ پٮ۪ٹھ۔ عرض کروس، یا زہرا، ژےٚ کیٛاہ گوٚے سکھ؟ ژےٚ ووٚنُتھ امیر المومنینس، یا علی، پانے دیٖزٮ۪م غسل، پانے ؤلزٮ۪م کفن، پانے کٔرزٮ۪م دفن، اما روتلہِ دولہِ ہٲوزِ نہٕ کٲنٛسہِ۔ یہِ مُصیٖبت پیٚیِس۔ شاید توقع اوسُس نہٕ، توقع اوسُس نہٕ۔ ییٚمِس یپٲرۍ گژھان ٲسۍ سٲری تھوٚد ٲسۍ وۄتھان۔ آز چھِ جناب زہرا أکِس أکِس گرس گژھان، روتلہِ گرٕ پتہٕ گرٕ گژھان۔ تتہِ چھِس آز اکھ بہانہٕ انان، بیاکھ، بیاکھ بہانہٕ انان۔ فرمان چھکھ، تۄہہِ مٔشرووُ سورُے، زار زار چھِ ودان۔ پتہٕ ووٚنُن امیر المومنینس، یا علی، تھاو وۄنۍ دروازٕ بنٛد، وۄنۍ دیٖزِ نہٕ یور یِنہٕ کٲنٛسہِ، وۄنۍ دیٖزِ نہٕ یور یِنہٕ کٲنٛسہِ۔ تیٖژاہ گٔے ضعیف اتھ مُصیٖبتس منٛز، یِمنٕے کٔژن تام دۄہن۔ امام فرماوان، ییٚلہِ ژادر تراوان ٲسۍ دٮ۪دِ سانہِ پٮ۪ٹھ، سُہ بدن اوس نہٕ اتھِ یِوان کینٛہہ۔ تیوٗتاہ گٔے ضعیف، تیوٗتاہ گٔے۔ بیٛاکھ روایت ونان، ییٚلہِ پکان ٲس، آس اوسُس اتھس کٮ۪تھ، کمرس اوسُس خم گوٚمُت۔ یُس وٕچھان اوس دوٗرِ، دپان اوس، "پیٖرِ زنان چھِ پکان۔" کُس ونہِ ہا، دپان، "یہِ چھِ 18 ؤرِش کوٗر۔" ییٖتیو مُصیٖبتو ٲس ضعیف کٔرمٕژ۔ شاید یِمے ٲسِس یاد پٮ۪وان۔ پتہٕ ٲس بابس ونان، "بابا، اگر دۄہس پٮ۪ن، راتھ گژھن۔" اگر یہِ پہلو پھٕٹرُن مُصیٖبت اوس، کیازِ ییٖتِس کالس قبرِ ژاے، اتھ پہلوس ٲسٕس دگ آسان۔ نرِ اوسُس ورم کھوٚتمُت، یہِ اوس مُصیٖبت۔ یا نہ، شاید آسٮ۪س یہِ ساروی کھۄتہٕ بوٚڑ مُصیٖبت گوٚمُت۔ آسہِ ہا ونان، "بابا، بہٕ ہا تُجہس استاد، بہٕ تھٲوہس استاد چانہِ مسجدِ منٛز، چانہِ مسجدِ منٛز۔" پتہٕ دوٚپہم، "یا زہرا، ژٕ اگر دعویٰ کران چھکھ، ژٕ انُکھ گواہ، یعنی بابا، بہٕ ٲسا اپُز ونان؟" یہِ آسٮ۪س سخ گوٚمُت۔ بہٕ کرس عرض، یا زہرا، ییٚلہِ ژٕ درٛایکھ مسجد النبی کُن، ژٕ ٲسکھٕ کُنی زٔنی؟ ژٕ ٲسکھٕ تنہا؟ دپہِ نہ، مےٚ ٲسۍ سٲری سۭتۍ۔ یا زہرا، ژادر ٲسٕے نا؟ سرس ژادر ٲسٕے نا؟ جناب زہرا فرمایہِ، بہٕ ٲسٕس باحجاب۔ یا زہرا، ییٚلہِ ژٕ مسجد النبی منٛز استاد روٗزٕکھ، بے حرمتی کٔرا اصحاب پیغمبرو؟ نہ، تِمو لوگ پردٕ، بیٚیہِ ووٚدُکھ، زار زار ووٚدُکھ۔ دوٚپُکھ، یہِ چھِ رسوٗلِ خۄداے سٕنٛز کوٗر، یہِ شوٗبہِ نہٕ، یِتھ کٔنۍ شوٗبہِ نہٕ، پردٕ کوٚرُکھ۔ اما یا زہرا، یۄس ژےٚ یہِ لۄکٕٹ کوٗر پتہٕ پتہٕ پکان ٲسٕے۔ یۄس اتھ مسجد تام ژےٚ سۭتۍ ٲسٕے، جناب زینب کبریٰ، اگر ژٕ ونکھ، دپکھ، میٲنۍ مصیبت اگر دۄہس پٮ۪ن راتھ گژھکھ، زینبس ونو، ژےٚ کم مصیبت پیٚیہِ؟ یہِ کیٛاہ ونہِ؟ جناب زینب کٔڑٕکھ رز کٔرِتھ کربلا منٛز، نقاب اوسُس نہٕ، ننہِ ووٗٹن کٔرٕکھ سوار۔ یُتُے یوت نہٕ کینٛہہ، ابن زیاد سٕنٛدِس دربارس منٛز کٔرٕکھ بے پردٕ ستان۔